السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز آیَس بہٕ وارِ منٛز واریاہ ٹایمہٕ بعد، روٗدٕ پَتہٕ آیَس بہٕ آز گۄڈٕنِچ لَٹہِ۔ أسۍ وٕچھو آز سانہِ وارِ کیٛاہ کنڈِشن چھِ تہٕ بیٚیہِ کَڑو أسۍ کینٛہہ سبزی تہِ اَتہِ۔ مےٚ دوٚپ یہِ تہِ کَرو تۄہہِ سۭتۍ شِیر، تُہۍ گٔژھِو برونٛہہ کُن وٕچھُن۔ ماشاء اللہ، روٗد چھِ رحمت پٔزۍ پٲٹھۍ، یہِ چھُ اَصٕل وٲر، چھِ واریاہ علاج اوس یہِ روٗد یَتھ۔ یَتھ منٛز چھِ یہِ لِسہٕ کُل، ویسے چھِ أمۍ زیادٕ جگہ کھیوٚمُت وانٛگن کُلٮ۪ن منٛز، یہِ ژَٹہون أسۍ بۄنہٕ پٮ۪ٹھَے۔ یہِ تہِ اَنو أسۍ، یہِ تہِ کَرو نہٕ أسۍ ضایع کینٛہہ، یہِ چھِ واریاہ زبردست یہِ سیُن، واریاہ اَصٕل سبزی، یَتھ بَناوو أسۍ آز ریسپی۔ ماشاء اللہ، تُہۍ وٕچھِو، یَتھ تُلو أسۍ پٔتٕر، یہِ کۭژاہ زبردست سبزی چھِ، یہِ چھو تۄہہِ تہِ پَتہٕے۔ کَرو یَپٲرۍ تہِ بیٚیہِ مُٹھ۔ سٲرسٕے مِژِ کھٔژمٕژ یَپٲرۍ یَپٲرۍ، یہِ چھُ واریاہ اَصٕل سیُن، سوپتل تہِ کَڑہوس، نُنَر تہِ کَڑہوس سۭتۍ، مِکسٕڈ سبزی، اَتھ گژھِ زبردست مَزٕ تہِ، ہیلدی تہِ چھِ زبردست۔ وۄنۍ ژارو أسۍ یِم لِسہٕ، یَتھ تُلو أسۍ اَصٕل پٲٹھۍ یِم پٔتٕر سٲری، بیٚیہِ ژارو یہِ نُنَر، تَمہِ پَتہٕ بَناوو یَتھ زبردست ریسپی أسۍ۔ یِتھَے کٲٹھۍ ژارو أسۍ یہِ نُنَر تہِ۔ نُنَر تہٕ لِسہٕ گژھن مِکٕس رَننہِ۔ یِم چھِ واریاہ ہیلدی صحت خٲطرٕ، بیٚیہِ چھِ مَزٕدار تہِ زبردست گژھان۔ یِتھَے کٔنۍ ژارو أسۍ یہِ سۄژَل۔ ژٲر مےٚ یہِ سٲرٕے سبزی، لِسہٕ تہِ، نُنَر تہِ، سۄژَل تہِ۔ وۄنۍ کَرو یہِ دۄیہِ ترٛیٚیہِ پھِرِ یَتھ گرٛاے، چھَلو، پَتہٕ بَناوو اَتھ ریسپی۔ چھٔج مےٚ یہِ دۄیہِ ترٛیٚیہِ پھِرِ آبَس منٛز، یہِ گژھِ کھُلہٕ آبَس منٛز چھَلٕنۍ، یہِ گژھِ دۄیہِ ترٛیٚیہِ پھِرِ چھَلٕنۍ، تِکیٛازِ اَتھ چھُ سورُے کینٛہہ سٮ۪کرُن سوٗر ہیوٗ آسان، سُہ چھُ سورُے صاف گژھان۔ تُہۍ وٕچھِو، یہِ چھِ چھٔجمٕژ زبردست صاف۔ تہٕ یَپٲرۍ کِنۍ لوگ مےٚ اِنڈَکشَن کُکرَس پٮ۪ٹھ کَڑٲے، اَتھ منٛز ترٛوو مےٚ تیٖل، بیٚیہِ اوٚن مےٚ یہِ گَنٛڈٕ اَکھ، رُہَن پھٔلۍ زٕ ژور۔ أسۍ کتراوو گۄڈٕ یِم رُہَن پھٔلۍ، تَمہِ پَتہٕ ہاوو تۄہہِ یہِ کۭژاہ زبردست ریسپی بَناوو أسۍ۔ یَپٲرۍ کِنۍ آو یہِ تیٖل، یَتھ ترٛاوو أسۍ گۄڈٕنٮ۪تھ رُہَن، بسم اللہ۔ تٔمِس کٔمِس چھِ لِسہٕ گژھان خۄش، بیٚیہِ نُنَر، سُہ لیکھزیو کمنٹ باکسَس منٛز۔ مےٚ چھِ واریاہ پَسنٛد لِسہٕ تہٕ نُنَر مِکسٕڈ سبزی، تُہۍ تہِ لیکھزیو۔ وۄنۍ ترٛاوہوس یِم گَنٛڈٕ۔ بسم اللہ۔ یِم گژھن golden colour, half golden colour, تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ لِسہٕ تہٕ نُنَر۔ گَنٛڈَن لوٚگ تٔلیُن، وۄنۍ ترٛاوو أسۍ یِمَن لِسہٕ۔ بسم اللہ۔ بیٚیہِ چھِ اَتھ نُنَس اَکھ زٕ چمچہٕ، ییٚمہِ سۭتۍ نیرِ اَتھ أنٛدرٕ جوٗس نٮ۪بر، رَس نٮ۪بر۔ اَتھ چھُنہٕ پٮ۪وان آب ترٛاوُن ٹوٹل کِہیٖنۍ تہِ، یہِ چھُ أتھۍ منٛز گژھان تیار۔ ییٖژاہ نہٕ تیٖژاہ گژھِ کَرٕنۍ کوٗشِش، سبزی گژھِ اَمہِ کِسٕے رَسَس منٛزٕے کَرٕنۍ تیار۔ وۄنۍ چھِ کانٛہہ سبزی آسان ہارڈ پَہَم، تَتھ پٮ۪وان آب ترٛاوُن، نَتہٕ گژھِ یہِ درٛاو یَتھ منٛزٕے رَس، گژھِ أتھۍ منٛز تیار کَرٕنۍ۔ وٕچھِو، یَتھ کوٗتاہ جوٗس درٛاو، کوٗتاہ رَس درٛاو اورَے۔ یَتھ منٛز ترٛاوو أسۍ یِم سٲری مصالہٕ، بیسِک مصالہٕ یِم اَتھ ترٛاوان چھِ۔ ویسے چھِنہٕ اَتھ زیادٕ مصالہٕ پٮ۪وان ترٛاوٕنۍ کِہیٖنۍ، کیٛازِ اَتھ چھُ اَصٕل کَلَر، رٮ۪ڈ کَلَر پَننُے آسان۔ یَتھ ترٛاوو أسۍ نوٗن چمچہٕ کھنٛڈ بیٚیہِ۔ نوٗن ہٮ۪کو أسۍ پننہِ ٹیسٹہٕ حساب ترٛٲوِتھ، أسۍ ہٮ۪کو کَم زیادٕ تہِ کٔرِتھ، یُس یُتھ کھٮ۪وان آسہِ۔ بیٚیہِ ترٛاوہوس لیٚدٕر، ترٛاوہوس کَمٕے، اوٚڑ چمچہٕ۔ یہِ چھُ اوپشنل، اگر تۄہہِ لیٚدٕر یژھِو نہٕ ترٛاوٕنۍ تہِ کِہیٖنۍ، ویسے بہٕ ترٛاوَس مَزٕ خٲطرٕ۔ بیٚیہِ ترٛاوہوس مرژٕوانٛگنَس اَکھ زٕ چمچہٕ۔ بیٚیہِ ترٛاوہوس بٲدیان پاوڈر اَکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس مِکٕس مصالہٕ اَکھ چمچہٕ۔ یہِ کَرو أسۍ مِکٕس۔ یہِ گژھِ ییٚتھۍ منٛز، یہِ چھِ واریاہ ایٖزی ریسپی، یہِ چھِ 5 مِنٹَن منٛز تیار گژھان۔ یہِ کَرو أسۍ مِکٕس، یہِ گژھِ أتھۍ منٛز تیار۔ یہِ چھِ 5 مِنٹَن منٛز گژھان یہِ ریسپی تیار۔ یہِ چھِ آسان قۄدرٔتی کھٔژمٕژ لِستہٕ تہِ چھِ، یِم چھِنہٕ پٮ۪وان وَونہِ کینٛہہ، لِستہٕ، نُنَر، سۄژَل۔ یہِ چھِ قۄدرٔتی سبزی، یہِ چھِ واریاہ اَصٕل سبزی، ہیلدی تہِ چھِ، مَزٕدار تہِ چھِ یہِ گژھان۔ بیٚیہِ چھَسو بہٕ آز بیٚیہِ اَکہِ لَٹہِ تۄہہِ وَنان، کمنٹ باکسَس منٛز ٲسۍزیو پَنٕنۍ پَنٕنۍ راے وَنان۔ مےٚ چھِ واریاہ خۄش کران تُہُنٛد کمنٹ پَرٕنۍ، کیٛازِ تُہۍ چھِو واریاہ زیادٕ اَصٕل اَصٕل کمنٹ کران۔ رۄب تھٲینو خۄش، صحت سلامت، تۄہہِ دِنو رۄب عزت۔ تُہۍ چھِو مےٚ کمنٹَن منٛز واریاہ عزت دِوان۔ یہِ گٔے تیار۔ تُہۍ وٕچھِو، یہِ چھِ واریاہ ایٖزی ریسپی، یہِ چھِ واریاہ سہل بَناوٕنۍ، واریاہ آسان۔ یہِ چھِ ہر کُنہِ وارِ منٛز آسان، مرژٕوانٛگنَن منٛز آسان، مکایَن منٛز آسان۔ یہِ گژھِ نہٕ ضایع کَرٕنۍ کینٛہہ، یہِ گژھِ کَڑٕنۍ۔ یہِ چھِ واریاہ زبردست ریسپی، بیٚیہِ چھِ یہِ واریاہ ایٖزی بَناوٕنۍ تہِ تہٕ واریاہ ٹیسٹی تہِ۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ۔ بہٕ چھَسو بہٕ آز بیٚیہِ اَکہِ لَٹہِ رِکویسٹ کَران، سبسکرایب کٔرۍزیو، بیل آیکان دَبٲیزیو، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے۔ بہٕ چھَس تُہنٛدٮ۪ن کمنٹَن ہُنٛد اِنتظار آسان کَران۔ تُہۍ چھِو مےٚ واریاہ اَصٕل کمنٹ کَران۔ رۄب دِنو تۄہہِ تہِ عزت، بیٚیہِ دِنو صحت سلامت تھٲینو۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔